دیو میانہ وزی دو جواب وین کمس مومن ونن یوسا پن زوس مالک وین نبی اس مائی خدایا کرک نہ یت جماعت ایم سن نظر وین وچ نبی سن مرضی مطابق ایم جو پن نظر ہن مالک مون مون محمد رسول اللہ ایم سن کان وین رت بوزن انن کنن چ مالک محمد رسول اللہ ایم سن اثر اثر خاطر وچن انن اتن چ مالک محمد رسول اللہ ایم سن خیالن من رچر ہی رت را دین انن خیالن چ مالک محمد رسول اللہ ایون اللہ تعالی یہ آیت مبارکہ سمجھ میں یہ اس میں تلاوت کر آیت چور لفظ کر میں تلاوت اللہ تعالی فرمان قل اے نبی وان ایمان لوکن ان کنتم تحبون اللہ اگر تو دعوی چھو تو چھو محبت کرن خدا یا سجن اگر تو دعوی چھو تو چھو کرن محبت محبت کے میں اللہ تعالی کچھ کھوڑوے محبت واپس کر آیت گس کے لیے میں آیا سین یحببکم اللہ تو جو خدا یس کر محبت خدا کر تو محبت آیت گس کے لیے محبت چھناس کرن خدا یس دعوت خدا یس محبت اس جوڑ کرو محبت خدا کو سن کھوڑ یحببکم اللہ خدا کر مگر رب دب ابھی نہیں ابھی نہیں تو ایک صحیح بات رب دبن ان کنتم تحبون اللہ اگر تو دعویٰ چھو تو چھو محبت کرن خدا یا سید اشنا سید شدی کا سن کے میں سکو مگر رب دبن شدی نہیں میں کن کیا فتبیونی اے نبی قول ایمن وان دبن میں پت پت پہ کیوں حضورن حضیر جبا کری ترے لفظ تے جو یاد ان کنتم تحبون اللہ محبت کم سجن رب العالمین دا بن پٹ کر محبت ضرور کر محبت مگر میں اس محبت چ شرط فتبیونی اتباع کریو پت پت پکیو رسول کریم اللہ علیہ محبت تعلق کم سجن مگر رب دا بن یہ پن میں سجن تعلق کوئی تم میرے پاس آنے کی کوشش کرو گے نہیں آ پاؤ گے تم مجھ سے ملنا چاہتے ہو نہیں مل پاؤ گے تم میری قربت میں آنا چاہتے ہو نہیں آ پاؤ گے تم مجھ کو راضی کرنا چاہتے ہو نہیں کر پاؤ گے اے کریمہ کرنا کیا ہے اللہ کہتا فتبیونی میرے نبی کی اتباع میں آ جاؤ اتباع حضور اور انعام دیو رب العالمین یحببکم اللہ پت گئی حاصل یحببکم اللہ اللہ تمہیں اپنا محبوب بنا لے گا ات لفظ پر کرو ام پت گفتگو گڑ کریو یمن دو لفظ پر بے گو محبت کے مسجن مگر یہ محبت چھو تو تائیں بے کا شکرائی نہیں پاک یہ محبت جو تو دامت یہ شن محبت اک دعویٰ صحیح کے کریمہ دل کو شن محبت اک دعویٰ دبن یم دامن نبی رٹن یم اتباعی نبی کرن اتباع گو کیا ہوئے اتباع گو کانسی پت پت پکر اتباع مانی گو یم چیز لفظ اتباع تا اتا اتا مانی گو کانسی مانو اتباع مانے گا کانس کس کانس پت پت پکن کانس ہوت کان کات مانے نیچ کن ساتھ مانن محبت تردی کن ساتھ چھ مانن جبرن کن ساتھ چھ مانن یہ گرزن مگر کانس پت پت پکن اتمن شن اتمن چھ محبت لازمی کہہ دیجیے نا محبت چھ اللہ تعالیٰ فرمان اگر تو محبت چکے مسجد کر اللہ جنہ محبت ہی میں کہا اس نے محبت رلا پروردگار عالمین فرمان یل تو پن محبت چو میں سیدن رلاون میون محبت بنس محبت سید رلاون تیلی پکیو نبی اس پت پت محبت سان
تیلی جوڑیو رسول کریم سین محبت و گریشت محبت و تعظیم و گریشت جوڑیو جناب رسول کریم سین یاد رکھ لینا یمو نبی پاک سین محبت و تعظیم و گریشت جوڑ یمائی گئی صحیح متبع یمائی بنے صحیح تابع یمائی اتباع کر تو پتا چلا یمتی اولیاء کرام آئے یمائی نبی سن اتباع کرن مگر یہنن اتباع مدوسن صرف ظاہری اتباع یمائی بڑ نبی اس محبت دی کر نبی کریم اس ادب دی کر اتباع محبت نبی تے تعظیم نبی ونی ساری محبت نبی تے تعظیم نبی اللہ تعالی فرمانی ال تو ایمی آئی میں کن وئی یو حضور ہندا مر سی چیز دے وس محبت ام بد کرو اتباع حضورن یہ ہون تی کرو یہ میں آئے فرمانیو تے میں آئے پک ام چیز چیز اتباع اتباع مزا دوش وچ محبت محبت تعظیم یس حضور اس بد بد بیگ محبت تعظیم ام سے چ انعام اور میلن یس اتباع کر نبی کریم محبت تو تعظیم ام سے چ رب العالمین وین انعام دیوان انعام کیا میلن یحببکم اللہ اللہ تعالیٰ فرماون رب بنائی چپن محبوب یہ مقام چھو لکھ چیز کے اللہ تعالیٰ محبوب بن یہ کوئی چھوٹی آگو خدائی سن محب بن گو اس کرو محبت کمی سے خدا بین محبوب بیا گو خدائی بین محب بند بین محبوب تھوڑا تھے جو توجہ انچہ زلاف محب تو محبوب شباش محب تو محب گو محبت کرن وہ محبوب گو یہ مسیح محبت کیری خدا دپن یل تو حضور انجز دامن استاف کری میکن یہ یل تو تعظیم مصطفیٰ کرن کرن میکن یہ یل تو محبت رسول کرن کرن یل تو اتباع رسول کرن کرن میکن یہ انعام سنو یحببکم اللہ خدا بینی محب تو بینیو محبوب خدا بینی تو کیا بینی دیو ایمی جواب محبوب بانون ماشوائن لکڑ چیزا یاد کیس درجہ پر واتن چھانا شرط کیا تھو جس اتباعی نبی اتاج نبی محبت نبی تعظیم مصطفیٰ فکر مصطفیٰ کلی طور پھنا پھر رسول خدا خدا کا یہی ہے در نہیں اور کوئی مفر مکر جو وہاں سے ہو یہی آ کے ہو جو یہاں نہیں تو وہاں نہیں محبت کے مسجد مگر گسل کے مسجد حضور دامن چھو نبی صلی اللہ علیہ وسلم توجہ تھے میں امس چھو گھڑ گسل فنا فی رسول امس چھو گھڑ گسل فنا فی رسول امس چھو کلی طور پنن پان گھڑ حوال کرن نبی اس امس چھو پنن خواہشات حوال کرنے حضور اس امس چھو پنن اراد کرنے حوال رسول کریم امی چھو کلی طور پنی پانک پنی زو پنی مالک پنی اولادک مالک تو مختار گوڑ زانن محمد رسول اللہ امی چھو یت مقام از گوڑ بات یت مقام از امیری خضر و دبن دبن چھو تو من شدی من تو شدم تو من شدی من تو شدم من تن شدم تو جا شدی بچھو ست چھوک بھو امیری خضروں کیا بھو بچھو ست چھوک بھو بچھو ست
چھس تن بہ چھس جسم تو جان شدی تو چھ ہمزوں امام قاضی ایاز مالکی رحمت اللہ علیہ فرماون مومن لبن توتان کن سنت اسمز لذت کے یہ جبل تھے جو یاد ہے علامہ قاضی ایاز مالکی فرماون دبن مومن لبن توتان کن سنت پالنس مز لذت کے یدان پنس پانس پر مالک زان نبی تلا بڑی ونی سبحان اللہ یوتان پن وجود دی نبی سندس ملکیت تھوڑا آو دماغ توجہ چھ میگو تھوڑا قاضی یاد بن مومنس لبن توتان سنت پالنس لذت وہ سنت پالنس تہ مزہ نی یہ کمس میلی کمس نی میلی چھ الگ چیز اعلی حضرت والا فرمو جان ہے عشق مصطفی روز فزوں کرے خدا جس کو ہو درد کا مزہ نازے دوا اٹھائے دبن عشق رسول ہسا چھ زو اللہ تعالیٰ بڑھائی نی مگر یمس عشق رسول کی دادیک مزہ میلے عشق رسول کی دادی چھ مزہ مگر یمس میلے یہ چھ سارنی میلن اعلی حضرت دبن یمس میلے نازے دوا اٹھائے کیوں یہ چھ پتہ دبن خدایا می دتی دادیل دوا بلکہ دبن روز فزوں کرے خدا خدایا یہ دود بڑی می دو خود چاشنی میلس مٹھاس میلس پنس وجود مالک تو مختار زانی کمس اگر یہ جمل تو یاد تھو امی حوال چھ مے مزید وننچ کہن کی ضرورت بس یہ اتنا کانا کانا مومن سندس مالس عیالس تے جان نتر چیز یم گو چیز کیا کیا مال عیال تے جان نیو سری لو مال عیال یم تر چیز چھ اصلی مومن سنے نمن ترشونی چیزن پڑ گئے کلی طور اختیار آسو رسولی کے کلی مومن گا چھ یقین انسان میاں زوک مالک چھ بس اکوئی سو محمد رسول اد فرماون امام علامہ قاضی ایاز دبن اد میلی مومنس سنت پالنس من لذت اد میلی مومنس نبی سنن طریقن پر زندگی گزارنی چاشنی میلیس دلے مش پنی پانک نبی مالک زود اگر یہ مالک یت مالک نائی میکن تھے جو تبایی اگر اس پانن موبائل ہے تو کیا چاہیے امک مالک اگر زمین ٹکڑ زمین کنال کنال یہ دیا بیس ات مز کل روم تلا مے دیو جواب یہ ات مل بس آسان لفظ مجھ سمجھا مالک سمجھ کت سو مے دثال زمین ٹکڑ یمس گیا برداشت بیاک بنا ات من اور یہ واقعی پنس وجود مالک نبی بتاؤ شیطان کی مجال ہے وہ سامنے آ سکتا ہے کیسے آ سکتا ہے یہ تو ہو ہی نہیں سکتا یہ پنن موجود ملکیت پنن بچ پنن اولاد پنن وجود کر نبی اس ملکیت اس مذہوا شیطان کی مجال ہی نہیں ہے کہ یہ ایک آتما یہ میں سے اسی زمین ٹکڑ کن ہون سوئی ہے کیا آتما مکان بنائے مومن کمس گیس وہیں پانن پان کنن چھسنا یہ جو رب دیون فتبیونی
اگر مےٚ سۭتۍ چھُے دعوا محبت فت تبیونی جوڑ نبیس سۭتۍ پنُن پان گژھ قۄربان حضوٗرس سۭتۍ کُلی طور پنُن پان پننہِ مالُک پننہِ وجوٗدُک مٲلِک مانُن نبی چٲنِس وجوٗدس گژھِ حکوٗمت چلاوُن محمد رسول اللہ چٲنِس عیالس گژھِ حکوٗمت چلاوُن محمد رسول اللہ صلی اللہ علیہ وسلم چٲنِس مالس پٮ۪ٹھ گژھِ حکوٗمت چلاوُن محمد مومن کیاہ گوٚو وۄنۍ مومن مومن گژھِ پننِس زُوس تہِ مٲلِک مانُن کٔمِس مومن گژھِ پننِس زُوس مانُن مٲلِک کٔمِس مےٚ دِیو گۄڈٕ جواب ییٚمۍ سُنٛد زوٗ نبی سٕنٛدِس مِلکیتس منٛز آو أہٕنٛدِس وجوٗدس منٛز ہیٚکیا شیطٲنی مُداخلت گٔژھِتھ شیطٲنی مُداخلت گٔے زٲنۍزیو أمۍ چھُنہٕ پنُن پان حضوٗرس مِلکیتس منٛز دیُتمُت مومِنس گژھِ زُوس مٲلِک آسُن مالس مٲلِک آسُن عیالس مٲلِک آسُن نبی ییٚلہِ وۄنۍ یِمن ترٛٮ۪ن چیٖزن واقعی مٲلِک اسہِ نبی اہل سنت کٮ۪ن پننٮ۪ن عقیدت والٮ۪ن ان کو چھوڑ دو میں ان سے کہنا تھا وہ کہہ دیا بس اب آپ سے میرا تفریق ہے اگر اسہِ مانُن چھُ نبی پنُن مٲلِک تو پھر ہماری پیشانی جھکتی کیوں نہیں کیونکہ میرے مصطفیٰ نے کہا کہ نماز پڑھو اگر یہ مٲلِک رسول کریم وجوٗد چھُ اگر یتھ وجوٗدس مٲلِک نبی چھُ تیٚلہِ کُکُن گژھِ یہِ گژھُن یہِ کٕنا حضوٗر نِیَس کِنہٕ یہِ کُن معاذ اللہ شیطان آپ کے ہاتھ میں یُس وجوٗدس تۄہہِ پنُن مٲلِک آسہِ مونمُت یہِ گژھِ تنہِ وِزِ اِشارو امِچ لاکم گژھِ تٔمسٕے ییٚتہِ آسٕنۍ یہِ مال گژھِ تہنٛزے مرضی خرٕچ تہِ گژھُن یہِ عیال تہِ گژھِ تہنٛزے مرضی پکُن یہِ نیٚچوٗ یہِ کوٗر یۄس ژےٚ برونٛہہ کَنۍ چھے نا أمِس تہِ گژھِ سُے رنٛگ آسُن یُس نبی یَس پسنٛد آسہِ مےٚ گژھِ معٲفی دِنۍ مول آسہِ ذِمہٕ دار تہِ مول آسہِ نٮ۪مٲز تہِ مول آسہِ کُنہِ عہدس پٮ۪ٹھ تہِ اسلام کِس عہدس پٮ۪ٹھ کورِ آسٮ۪س نہٕ اسلٲمی ہیو لِباسٕے نیٚچوٗ آسہِ نہٕ نٮ۪مازِ گُزارٕے یہ کون سا عشق کا دعوا ہے مجھے بتا یہِ چھُ دعوا مگر جھوٹا ہے ترٛےٚ چیٖز چھِ مومِنَس دِنۍ مِلکیتَس منٛز کٔمِس رسول خدا ترٛٮ۪ن چیٖزن چھُس نبی مانُن مٲلِک ترٛٮ۪ن چیٖزن گژھیٚس حکوٗمت چلٕنۍ کٔمۍ سٕنٛز تیٚلی چھُ پٔزۍ یورٕ اتباع مےٚ ما گژھِ حرام کھٮ۪وَن وول مومِن آسُن کیٛازِ چھُنہ رسول کریم رُکومُت یہِ ما گژھِ دونٛکھٕ باز آسنہِ چھُنہ حضوٗرو رُکومُت ییٚلہِ أمۍ پنُن وجوٗد دیُتمُت آسہِ نبی یَس مِلکیتَس منٛز یہِ ما دِی دونٛکھٕے یہِ ما کھیٚیہِ حرامٕے وۄنۍ اَتھ پٮ۪ٹھ روزِ سُے رنٛگ یُس رسول کریم لِہاذا میانیو عزیزو وۄنۍ کیٛاہ رب العالمین فرمان اگر تۄہہِ محبت چھُو کٔمِس سۭتۍ تیٚلہِ مانیون محبت تیٚلی پٔکِو پتہٕ پتہٕ رسول کریٖمس وۄنۍ کٔژ چیٖز چھِ حوالہٕ کرٕنۍ نبیس کٔژن چیٖزن چھُ نبی مٲلِک مانُن مےٚ دِیو جواب بہٕ گژھٕ اقتدامس کُن ؤنِو جلدی کٔژن چیٖزن چھُ نبی مٲلِک مانُن کتھ کتھ زُوس مالس اولاد ییٚلہِ مٲلِک وۄنۍ نبی بنیو حکوٗمت کٔمۍ سٕنٛز چھِ اِشارٕ کٔمۍ سٕنٛدۍ چلہِ یِم یہِ مال زوٗ تہٕ عیال کَزِ مرضی مُطابق گژھِ گژھُن عثمانِ غنی رضی اللہ عنہ اکہِ دۄہ اوسُس حضوٗرو سہیلا اکھ ہتھ دوٚپُن حضوٗر مےٚ حظ کورِ خانٛدر دوٚپُن حظ وۄنۍ کیاہ دوٚپُن مےٚ لگ پونٛسہٕ واریاہ حضوٗرو فرمود ییٚتہِ چھُنہٕ یوٗتاہ کیٚنٛہہ عثمانِ غنی حظ یہِ گوٚو دپان عثمانِ غنی دروازٕ یہِ حظ دستک یہِ آو سلی ہُہ واپس دوٚپُس حضوٗرو ژٕ کیٛازِ آکھ واپس دوٚپُن نہ حظ بہٕ کٔمِس نِش ژےٚ سوز غلامس کران بے عزتی ژےٚ چھُ ترٛوومُت سِنِس نوٗن زیادٕ تہٕ یہِ نوٗن چھُتھ کوٚرمُت زیادٕ خرٕچ یُس نُنہٕ پھٔلِس پٮ۪ٹھ یہِ کرِ تہِ مےٚ کیاہ میلہِ تۄہہِ دوٚپنس ژےٚ دوٚپُے مےٚ ژٕ گژھ ژٕ کیازِ واپس یِوان یہِ گوٚو بیٚیہِ دۄہ بیٚیہِ اَمہِ دۄہ اوس یہِ غلامس کران بے عزتی ژےٚ چھےٚ لٲمٕژ ژٲنٛگِس سوتھ موٚٹ اَتھ چھُ دوٚدمُت تیٖل زیادٕ یہِ آو واپس دوٚپُن حضوٗر ژٕ کٔمِس نِش چھُ مےٚ سوزان آز اوس تٔمۍ غلام روٚٹمُت ژےٚ چھَتھ ژٲنٛگِس لٲجمٕژ چراغس لٲجمٕژ سوتھ زیادٕ اَتھ چھُ موٚٹ اَتھ چھُ دوٚدمُت تیٖل زیادٕ لاگہِ اَتھ دَزِ ہا تیٖل کَم أمۍ اوس کٔرمٕژ آز کٔرمٕژ بے عزتی أتھۍ پٮ۪ٹھ یُس تیٚلہِ قطرس پٮ۪ٹھ یہِ کَرِ مےٚ کیٛاہ دِی دوٚپمَس ژےٚ چھُے نا بہٕ وَنان دَپُس بہٕ سوٗزُس نبیَن اَمہِ دۄہ ییٚلہِ وۄنۍ گوٚو اَمہِ دۄہ دِژٕن دستک اَمہِ دۄہ اوس نہٕ عثمانِ غنی غلامس بے عزتی کران أمۍ دِژ دستک أنٛدرٕ آیہِ آواز کُس چھُ بہٕ سوزے حضوٗرس سٲیِل عثمانِ غنی آو دَوا
رواج چھ لگا امس صادر پھکس پر یہ پکی علی ہوند علی ہوند چھ لٹ کی تھی زمین پر مگر الاڑیو بوتھ مہمان اس من می نبی اس کا آ لگا زدو یمن زدو زدو گئے ہم یمن مگر واپس چھ چل آجا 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 شبیانہ اترش چا جو بھی کرنا تھا کیا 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 کرنے تو حضور کوئی چھ خاندر بزوز حضورن بگیا تو تم سوز چنیش دبرس بڑی ایم تول سوزن گودام اس من پنس خزانہ اس من یتیم اس خزانہ ہن خزانہ بری تھا تم نے لے جا جتنی مرضی ہے اتنا لے جا لے جا دپن غلام بوزوس اخ نظر دیون مال اخ نظر دیون عثمان گنی عثمان گنی دپن چماشی پیون یاد بوزوس غلامس کرن نون پھلس پر بیزتی می کیا چشیون سورے بوزوس کرن غلامس تل قطرس پر بیزتی آ بوز بنو عثمان گنی سماش می مزاح کرن سی یوتا مرضی چھ یوتا نی چو سود رات غلام رن نون پھلس تل قطرس دبنے نادان سائل چھک چاکے نمک میرے لیے تھا تیل میرے لیے تھا اسی لیے میں نے غلام سے کہا فضول خرچی مت کرو ارے نادان سائل تم کو تو اس نبی نے بھیجا یہ عثمان بھی اسی کا ہے مال بھی اسی کا جتنا مرضی اتنا لے کیا بیان اللہ تعالی یحببکم اللہ سبحانہ کم سن محبوب اج پہ اس عنوان وائن اصل روح محبوبیت کو عنوان مشواریا وسیع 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 عنوان ان شاء اللہ بے اس کے ساتھ موقع اللہ تعالیٰ فرمانی ہے تو نبی اس کریو ترے چیز پانی حوال تو بنو پن مالک تو مختار پن نبی تو یہ میں نزدیک وائن یو یحببکم اللہ تو ہی کرے وہ محبت خدا تو بنو وائن محبوب خدا ات من پتہ ایک سی شعر اس میں خدا ایک شاعر خودی کو کر بلند اتنا کہ ہر خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا خود بندے سے پوچھے بتا تیری رضا کیا ہے حضور سے جڑی تھی تو ائی دم وہ محبوبیت کا مقام پھر محبوب کیا ہوتا ہے دب شاعرن بس دبن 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 شاعرن بس تھی ہاں دبن دوستاں نے خدا خدا نہ باشے دوستاں نے خدا خدا نہ باشے لیکن سے خدا جدا نہ باشے خدا بن کے مگر یہ خدا سے جدا بھی نہیں ہوتے ہیں اللہ تعالیٰ الحمدللہ رب العالمین تحریک سعود الاولیاء چھے ایم جی تحریک امنی اولیاء نے فکر ذکر تعلیم تربیت پیغام ہے تحریک سعود الاولیاء جموں کشمیر